بیٚیہِ چھُ بیٛاکھ سوال حض، امواتن ہِنٛدۍ نٲے قۄربٲنی کرٕنۍ، تتھ کیٛاہ حُکم چھُ؟ امواتن ہِنٛدۍ نٲے قۄربٲنی کرٕنۍ، یہِ چھِ بہتریٖن عمل، مستحسن تہٕ مستحب عمل۔ یِتھ کٔنۍ أسۍ امواتن دعائے مغفرت چھِ کران، تِہنٛدِ خٲطرٕ صدقہٕ تہٕ خیرات چھِ کران تہٕ تِمن چھُ تمیُک ثواب واتان۔ یِتھے کٔنۍ بلا شک و شبہ ہٮ۪کو أسۍ پننٮ۪ن امواتن، جدن، اجدادن ہِنٛدۍ نٲے تہِ قۄربٲنی کٔرِتھ۔ تہٕ تِمن چھُ الحمدللہ، انشاءاللہ پروردگار پننہِ فضلہٕ کرمہٕ سۭتۍ تمیُک ثواب واتناوان۔ مگر وۄنۍ چھُ اتھ مسلہٕ، عام چھُ تِم، گرس منٛز چھُ نفر اکھ خاندار، أمِس چھِ قۄربٲنی وٲجِب، أمِس چھِ دپان قۄربٲنی کر، دپان نہ، بہٕ کرٕ یُہُس ٹوٹھ نِناو، ٹوٹھٕ چھُ گُزریومُت، ٹوٹھس قۄربٲنی فرض وٲجِب چھنہٕ، ما چھس؟ کرو تہٕ ثواب، نہ کرو تہٕ گۄناہ چھُنہٕ۔ مگر یُس گریُک خاندار زندٕ چھُ، أمِس زندٕ انسانس چھُ وٲجِب، اگر نہٕ أمۍ کٔر، یہِ گژھِ گۄناہ گار۔ اس لیے یُس گرس منٛز گۄڈٕنیتھ زینن وول آسہِ، ییٚمِس قۄربٲنی چھِ وٲجِب، سُہ کرِ قۄربٲنی۔ پتہٕ اگر أمِس توفیق چھُ، کوٗشش کرو، یہِ کرِ امواتن ہِنٛدۍ نٲے، مٲلِس ماجہِ ہِنٛدۍ نٲے، جد و اجدادن ہِنٛدۍ نٲے، پیٖر و مرشد سٕنٛدِ طرفہٕ یا بالخصوص جناب محمد عربی صلی اللہ علیہ وسلم طرفہٕ، بلا شک جائز تہٕ درست اور ثواب بھی ان کو انشاءاللہ ملے گا۔ پتہٕ چھُ اتھ خیال تھاوُن، ماز کِتھ کٔنۍ بٲگراوو، یِتھ کٔنۍ جانور چھِ أسۍ ذبح کران، تمیُک مال چھِ أسۍ بٲگراوان، تِتھ کٔنۍ ہٮ۪کو یُس سُہ ماز تہِ تِتھے کٔنۍ بٲگرٲوِتھ تمہِ قربانی ہُنٛد جانورُک، یِتھ کٔنۍ زن پننہِ جانور سُنٛد۔ یُس امواتن ہِنٛدۍ نٲے اَسہِ قربٲنی کٔر، تِہُنٛد ماز تہِ ہٮ۪کو تِتھے کٔنۍ بٲگرٲوِتھ، پرواے چھُنہٕ کینٛہہ۔